بٹہٕ مالنہِ کہِ وینڈنگ زون پٮ۪ٹھ چھُس بہٕ تۄہہِ لایو ویجولز ہاوان مارکیٹس منٛز۔ آز چھُ گۄڈٕنیُک ماہِ مُبارک۔ لُکن ہٕنٛز چھِ شکایت، ماہِ مُبارک چھُ یِوان، بازرس منٛز ہسا چھِ تیزر گژھان۔ جناب، السلام علیکم نصیر صٲب۔ وعلیکم السلام جناب۔ یِم چھِ أسۍ کَرٕ بہٕ اَکھ ویٖڈیو کِلِپ شو، یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ بیٚیہِ چھُو تۄہہِ یہِ ویٖڈیو ضروٗری وٕچھُن، تِکیٛازِ اَتھ منٛز چھےٚ واریاہ زیادٕ اِنفارمیشَن۔ تۄہہِ آسیو پَے کہِ ماہِ رمضان چھِ واتان، ماہِ مُبارک چھِ واتان، مارکیٹَس منٛز چھِ ہر کُنہِ چیٖزَس چھِ مارکیٹَس منٛز ریٹ ہاے گژھان، چاہے سۄ سبزی آسہِ، چاہے سُہ مٮ۪وٕ آسہِ، چاہے تِم کھٔزٕر آسَن، یا چاہے تِم جوٗس آسہِ یا باقٕے آیٹم، یہِ تہِ کھٮ۪ن لایق چھُ۔ اَتھ کیٛاہ وجہ چھُ، یہِ کیٛازِ چھُ مارکیٹ کیٛازِ چھُ تیز گژھان؟ ہر کُنہِ چیٖزَس کیٛازِ ماہِ رمضانسٕے منٛز کھسان پَتہٕ؟ اگر مثال کے طور پر دَپان شُملہ کِلوٗ چھُ اوسمُت 60 رۄپیہِ راتھ تام کٕنان کِلوٗ، آز چھِ 65 رۄپیہِ، مطلب یِمَن پَتہٕ دِوان، باپٲری چھِ یِمَن پَتہٕ 65 رۄپیہِ کِلوٗ دِوان، پَتہٕ کۭتِس کٕنان یِم؟ تۄہہِ نِش کَرٕ بہٕ اَکھ ویٖڈیو کِلِپ شو، یہِ ویٖڈیو چھُو تۄہہِ ضروٗری وٕچھُن، اَتھ منٛز چھِ سٲرٕے اِنفارمیشَن، یہِ یُس اَمہِ مارکیٹُک پرٛیزِڈٮ۪نٛٹ چھُ، یہِ کیٛاہ چھُ وَنان اَتھ مُتعلِق، ریٹہِ مُتعلِق، ریٹ کیٛازِ چھےٚ کھَسان اچانک، اَتھ کیٛاہ ریٖزَن چھُ، سُہ وٕچھِو تُہۍ اَتھ ویٖڈیوَس منٛز۔ تہٕ بیٚیہِ اگر تُہۍ چَنلہِ پٮ۪ٹھ نٔے چھِو، چَنلہِ ٲسۍزیو یار اِنسانیت لحاظ ٲسۍزیو چَنلہِ سَبسکرٛایب کَران، تِکیٛازِ بہٕ چھُس یَتھ پٮ۪ٹھ یِتھی یِتھی ویٖڈیو اَنان۔ And plus missing cases, missing cases تہِ چھُس بہٕ اَنان، تِکیٛازِ مِسِنٛگ کیسٕز چھِ واریاہ یِوان کٔشیٖرِ منٛز۔ اور بیٚیہِ اگر تُہۍ چَنلہِ پٮ۪ٹھ نٔے چھِو نا، چَنلہِ کٔرِو سَبسکرٛایب، بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ دَپان۔ تہٕ مےٚ چھےٚ فرٛٮ۪نٛڈ سٕنٛز I D تھٲومٕژ، فرٛٮ۪نٛڈ سٕنٛز چَنَل چھِ مےٚ تھٲومٕژ ڈِسکرٛپشَنَس منٛز، تَتھ تہِ کٔرۍزیو سَبسکرٛایب۔ سُہ چھُ بِچارٕ ییٚکیٛاہ، یہِ چھےٚ تٔمۍ سٕنٛز چَنَل، یہِ چھُ بِچارٕ اَصٕل ویٖڈیو بَناوان، میڈِکَلَس رِلیٹِڈ ویٖڈیو بَناوان۔ اگر تۄہہِ آسنو تِم ویٖڈیو وٕچھِنۍ، تُہۍ ہیٚکِو أمِس سَبسکرٛایب کٔرِتھ، أمۍ سٕنٛز چَنلہِ منٛز گٔژھِتھ۔ وٕچھِو تُہۍ یہِ ویٖڈیو، پَتہٕ ؤنۍزیو کامٮ۪نٛٹ باکسَس منٛز پَنٕنۍ پَنٕنۍ راے۔ بَٹ مہربٲنی کٔرِتھ ماہِ مُبارک پاس کٔرۍزیو سَبسکرٛایب، تِکیٛازِ 46,000 سَبسکرٛایبَر چھِ کَمپٕلیٖٹ کَرٕنۍ۔ بٹہٕ مالنہِ کہِ وینڈنگ زون پٮ۪ٹھ چھُس بہٕ تۄہہِ لایو ویجولز ہاوان مارکیٹس منٛز۔ آز چھُ گۄڈٕنیُک ماہِ مُبارک۔ لُکن ہٕنٛز چھِ شکایت، ماہِ مُبارک چھُ یِوان، بازرس منٛز ہسا چھِ تیزر گژھان۔ جناب، السلام علیکم نصیر صٲب۔ وعلیکم السلام جناب۔ یِم چھِ بٹہٕ مالوٗ وینڈنگ زونٕکۍ پریزیڈنٹ اَسہِ سۭتۍ۔ یہِ کیٛاہ دٔلیٖل؟ کالہٕ پٮ۪ٹھ صُبحس تام کیٛازِ گٔے ریٹ چینج؟ وٕچھِو جناب، اَسہِ دیُت ژورو ؤریو پٮ۪ٹھ ہٲوِتھ، ماہِ مُبارکس منٛز چھِ أسۍ کران کوٗشِش کہِ واریاہ سستہٕ کٕننس۔ اورٕ منڈی منٛز یا باقٕے باپٲرۍ کیٛاہ چھِ کران، تۄہہِ آسیو پَے، مےٚ چھِ واریاہ دُکاندار تہِ پَتہٕ فون کران، ژٕ چھُکھ ریٹہٕ مٮ۪نشن کران، ریٹہٕ منٛز کر مٮ۪نشن کینٛہہ۔ مےٚ چھُ یِمن آسان ہر وِزِ ووٚنمُت، یِمن دِژ اَسہِ راتھ زٕ دۄہ۔ ٹماٹر کٔہۍ چھِ آز؟ أسۍ چھِ ٹماٹر کٕنان۔ ویٖڈیو کٔرۍزیو شِیر، پننٮ۪ن پننٮ۪ن علاقن ٲسۍزیو تُہۍ تہِ اپڈیٹ۔ راتھ پٮ۪ٹھے ووٚن مےٚ تۄہہِ، یہِ بلیک مارکیٹنگ چھِ سٹارٹ گژھان، کالا بازاری۔ یِم چھِ کینٛہہ نفر اتھ منٛز، یتھ منٛز چھُنہٕ یہِ بِچار دُکاندار کینٛہہ۔ أمِس ییٚلہِ اورے چھِ تِتھسٕے پٮ۪وان مال، یہِ کیٛاہ کٕنہِ؟ مےٚ وَن تہٕ حظ اکھ کتھ، راتہٕ پٮ۪ٹھے وُنیُک تام کتھ کتھ پروڈکٹس کھٔژ ریٹ؟ اکھ اوس شُملہٕ۔ شُملہ کۭتِس اوس راتھ؟ شُملہ اوس راتھ کٕنان 60 رۄپیہِ کِلوٗ، آز کٕنُکھ منڈی منٛز 65۔ 60 اوس یہِ کٕنان ریٹیلس منٛز ییٚتٮ۪تھ، آز چھُ منڈی منٛزٕے 65۔ یہِ کیٛاہ دٔلیٖل؟ یہِ چھُ گژھان اورے مال تھوڑا شارٹ، تَمہِ موٗجوٗب چھُ گژھان۔ روزدٔری وِزِ کیٛازِ گژھان شارٹ؟ یہِ چھُ باپٲری کران اصلی شارٹ۔ یِم بٔڑۍ بٔڑۍ أسۍ چھِ وٕچھان نیٚبرٕ، یُتھُے نیٚبرٕ چھُ آسان کانٛہہ دۄہ، یِمن تہوار چھُ آسان، کانٛہہ دیوالی چھُ آسان، نصیٖر صٲب، تَمہِ وِزِ کیٛازِ گژھان سیل تَتہِ، ییٚتہِ کٔشیٖرِ منٛز کیٛازِ گژھان یہِ؟ وٕچھِو، اصلی چھُ مسلہٕ کہِ تِم چھِ ایٖماندار پننِس، یُس یِمن دھرم چھُ پنُن، تَتھ چھِ وٕچھان۔ اَسہِ اگر وٕچھو، اَتہِ چھُ ان الدین عند اللہ اسلام، اگر کانٛہہ دیٖن چھُ نزدیٖک رۄبس، سُہ چھُ سون اسلام، مگر تِم چھِ پننِس بٔڑِس دۄہس پننِس دیٖنس کران قدر۔ اَسہِ منٛز چھِ کینٛہہ پٔرسنٹ یِم نہٕ سمجھان چھِ یِم معتبر مہیٖنہٕ یا بٔڑۍ دۄہ چھِ آسان، تِمن چھِ أسۍ وَنان تِم سمجھن۔ تُہۍ وٕچھِو، کم نفع زیٖنِو، اللہ تعالیٰ ہس پٮ۪ٹھ کٔرِو توقع، برکت کرن وول چھا رۄب کِنہٕ؟ ٹماٹر چھِ ییٚتٮ۪تھ 100 رۄپیَس 3 کِلوٗ تہِ حظ۔ وٕچھِو حظ تُہۍ، صاف ٹماٹر 100 رۄپیَس۔ مگر مےٚ آیہِ انفارمیشن، راتہٕ پٮ۪ٹھ چھِ ٹماٹر کریڈس کھٔتمٕتۍ 200 رۄپیہِ تہِ حظ۔ یہِ چھا پوٚز؟ راتہٕ پٮ۪ٹھے وُنیُک تانٮ۪تھ۔ اَتھ چھُ یہِ مال، پرٛون مال، تَمہِ وِزِ چھُس کٕنان۔ ییٚمۍ چھُ پرٛون مال کُنمُت، نَتہٕ چھِ ٹماٹر کریڈس کھٔتمٕتۍ راتہٕ پٮ۪ٹھ وُنیُک تام 200 رۄپیہِ۔ بَٹہٕ مالنہِ وینڈنگ زون پٮ۪ٹھ تہِ ہاوان أسۍ لایو براڈکاسٹ، سبزی کیٛاہ ریٹ چھِ۔ گازرِ کٔہۍ حظ چھُکھ تُہۍ کٕنان؟ أسۍ چھِ کٕنان 100 رۄپیَس 3 کِلوٗ۔ 100 رۄپیَس 3 کِلوٗ۔ نصیٖر صٲب، یہِ کٔہۍ چھُ گژھان؟ 3 کِلوٗ حظ، وٕچھِو حظ، کینٛہہ چھِ اَسہِ وَنان، کینٛہہ دُکاندار چھِ کَران کمنٹ سانٮ۪ن ویٖڈیوَن، ہے، ییٚتہِ حظ چھُنہٕ یہِ مال صاف کینٛہہ، ؤنِو حظ، یَتھ ٹماٹرَس چھُ کیٛاہ؟ یہِ چھُس بہٕ لایو ہاوان، یَتھ ٹماٹرَس چھُ کیٛاہ؟ وٕچھ حظ، یہِ ٹماٹر، أسۍ چھِ کَران کوٗشِش صاف، اَسہِ چھُ اَکُے چیٖز، أسۍ چھِ کَران کوٗشِش زیادٕ مال کٕننَس تہٕ کَم پرٛافِٹ زیننَس۔ ٹھیٖک۔ اَسہِ چھِ کوٗشِش تہِ آسان۔ مےٚ ؤنۍتو تُہۍ اَکھ کَتھ، گَنٛڈٕ کٔہۍ چھُو کٕنان؟ گَنٛڈٕ؟ 104 کِلوٗ ناسِک گَنٛڈٕ۔ یِم مُجہِ کٔہۍ چھِو کٕنان؟ پننٮ۪ن پننٮ۪ن علاقن ہٕنٛز دیٖتو تُہۍ تہِ اپڈیٹ، کیٛازِ کہِ ماہِ مُبارکُک گۄڈٕنیُک رٮ۪تھ دۄہ چھُ آز، تہٕ یَتھ منٛز چھُ لوٗٹھ کھسوٗٹھ مَچھان۔ أسۍ چھِ وٕچھان پانَس، یہِ چھُ ناسِکُک گَنٛڈٕ، چھِ حظ ناسِک؟ ناسِک گَنٛڈٕ حظ، وٕچھ حظ۔ 100 رۄپیَس 4 کِلوٗ۔ آز چھُ گۄڈٕنیُک ماہِ مُبارک۔ ویٖڈیو کٔرۍزیو شِیر، پننٮ۪ن علاقن ہٕنٛز دیٖتو تُہۍ تہِ اپڈیٹ۔ تہٕ راتھ 100 رۄپیَس 4 کیٛاہ؟ اَسہِ سۭتۍ چھُ وٕنکیٚس شکیٖل صٲب، کیٛاہ چھِو تُہۍ وَنان اَتھ پٮ۪ٹھ؟ تہوار چھُ آسان نیٚبرٕ، تَتہِ چھِ سیلہٕ لگان۔ ییٚتہِ چھِ أسۍ وٕچھان کٔشیٖرِ منٛز، أسۍ چھِ پانَس وَنان مُسلمان۔ أسۍ چھِ اُمتِ نبی صلی اللہ علیہ وسلم۔ مگر سون دیٖن یہِ چھِ ہیٚچھناوان، أسۍ چھِنہٕ تہِ کران کینٛہہ۔ راتہٕ پٮ۪ٹھ چھُ مارکیٹس منٛز ؤژھ آز مارننگ ٹایم پٮ۪ٹھے اُتھل پُتھل، پپیٖتس کھٔژ ریٹ، ہر کُنہِ پروڈکٹس کھٔژ۔ یہِ کیٛاہ دٔلیٖل چھِ؟ بہٕ حظ چھُس وَنان، شام راتھ شام بانگہِ تانۍ ٲس اکھ ریٹ، اَنہِ گَٹہِ منٛز مۄکلے تَتھ پَتہٕ گٔے بیٛاکھ ریٹ۔ یہِ کیٛازِ گژھان اَمی ساتہٕ؟ یہِ کیٛازِ گژھان عیٖذ پٮ۪ٹھ؟ یہِ کیٛازِ گژھان ماہِ مُبارکَس منٛز؟ تۄہہِ چھا باسان ایڈمنسٹریشن چھِ اَمِکۍ ذِمہٕ دار؟ ذِمہٕ دار حظ کیٛازِ؟ مال حظ وٕنکیٚس ڈَبہٕ توٚبُت لیٖڈرو۔ مال حظ آیہِ بہٕ چھا گُدامَن منٛز۔ کنسٲرن ڈپارٹمنٹ یِم چھِ، تِمن چھِ پتہ، یِمن چھُ ڈب، مال چھُ یِمن ڈب، ریٹہٕ کھٲلِو، ریٹہٕ کھاجہِ یِمو۔ کیازِ کنسٲرن ڈپارٹمنٹ چھِ، مےٚ چھُ باسان ساروی کھۄتہٕ بٔڑۍ ژوٗر چھِ تِمے، ساروی کھۄتہٕ بٔڑۍ قٲتِل چھِ تِمے ییٚتہِ لُکن ہٕنٛدۍ، ساروی کھۄتہٕ لتہٕ موٚنٛڈ چھِ کران ییٚتہِ ڈپارٹمنٹ، کنسٲرن ڈپارٹمنٹ، یِم یِمن چیٖزن سۭتۍ وابستہٕ چھِ، کیازِ یِمن چھُ تِمن سۭتۍ ساز باز۔ ٹھیٖک، یِم تہِ چھا مال کھٮ۪وان تیٚلہِ؟ اہن حظ، کیٛازِ چھِنہٕ کھٮ۪وان؟ مےٚ وَن حظ، پٔتمہِ لَٹہِ گوٚو مازُک، کۄکرَن ہُنٛد گوٚو، مطلب، پٔتمہِ لَٹہِ گٔے، مطلب، ییٖتۍ کانٛڈ گٔیہِ۔ مےٚ وَن حظ، کٔمِس دیُتُکھ سزا؟ اَکھ نفر ہٲوتن مےٚ یِمو ڈپارٹمنٹ منٛزٕ۔ یِمو حظ کھیٚیہِ پونٛسہٕ، یِمو حظ کھیٚیہِ 10-10 لَچھ رۄپیہِ، یِمو حظ کھیٚیہِ 50-50 لَچھ رۄپیہِ ڈیٖلرَن، دَبووُکھ۔ لُکَن چھِ وٕنکیٚنَس کھیٛاوان بیٚیہِ زار۔ ٹھیٖک۔ مال چھُ دَپان ڈیٖلرو ہسا چھُ مال تھوٚومُت ڈَب۔ مال حظ وٕنکیٚنَس چھُ ڈَب۔ ٹھیٖک۔ ییٚتہِ چھُ مال تیوٗت، رٮ۪تَس خٲطرٕ چھُ ییٚتہِ مال، مگر مال تھوٚو ڈیٖلرو ڈَب۔ اَمہِ خٲطرٕ کہِ أسۍ کَرو پَنُن پان رُسوا، أسۍ والو پنٛنِس پانَس لعنت۔ کیٛازِ یَتھ ماہِ مُبارکَس منٛز کَر کھالو أسۍ ریٹَس؟ ہے، کیٛاہ جواب دِیِو خۄدایَس؟ یَتھ، اَتھ رۄپیہِ چھُو اَکھ انجیکشن 50 لَچھ، اَتھ آسیو اَکھ سرجری کَرور رۄپیہِ، اَتھ پونٛسَس۔ خوفِ خۄدایَس کھوژِو۔ ییٚتہِ چھِ لوٗکھ ختم گٔمٕتۍ، ییٚتہِ چھِ لوٗکھ پٔترِس لاریمٕتۍ، ییٚتہِ چھُنہٕ لوٗکَن کِہیٖنۍ نہٕ۔ ہے، تۄہہِ کِتھا پٲٹھۍ چھُو یِوان وَننہٕ یِمَن لوٗکَن لَتہٕ بوٚڑ کَرنَس؟ ہے، یِمَن چھا نَتہٕ 50-60 ؤرِیَن کَم لَتہٕ بوٚڑ گٔمٕژ؟ ہے، تُہۍ چھِوا ییٖتِس خوٗنَس گِنٛدان؟ ہے، تۄہہِ کیٛاہ گوٚو؟ ہے، تۄہہِ چھُو نا خۄدایَس نِش جواب دیُن؟ تۄہہِ ہا کَریو خۄداوندِ کریٖم رُسوا، رُسوا کَریو۔ یُس تہِ یَتھ منٛز تُہۍ رۄپَس رۄپَے زیٖنِو، ناجٲیِز حرام رۄپَے، تَتھ بَننو تِم دٲدۍ، یَتھ نہٕ خۄداے تہِ کَریو علاج۔ برابر ووٚن یِمو، مہ کٔرِو بلیک مارکیٹنگ وٕنکیٚنَس، رحم کٔرِو۔ شکیل صٲب چھُ وٕنکیٚس، مگر یَتھ مارکیٹَس منٛز وٕچھ مےٚ، ییٚتہِ چھُو تۄہہِ ریٹ تھٲومٕژ مُنٲسِب۔ انشاءاللہ گژھِ ییٚتہِ کٔمۍ بلیک مارکیٹنگ، تُہۍ وٕچھِو زٕ ہفتہٕ برونٛہہ ییٚتہِ ٲسۍ ریٹ ٲس سۄے، کیٛازِکہِ بہٕ چھُس مارکیٹ پریزیڈنٹ صٲبَن تہِ کران اپیل، یِم دُکاندار پریزیڈنٹ چھِ باقٕے، مارکیٹ کٔرِو یِمن دۄہن پانہٕ چیک۔ مگر یتھ مارکیٹس منٛز باسے مےٚ ریٹ چھِ یِمو اصل ریزنیبل تھٲومٕژ، یُس بٹہٕ مالنہِ اڈس منٛز چھُ ویندنگ زون۔ پریزیڈنٹ صٲب چھُ نہ، تُہۍ چھِو حظ پانہٕ یتھ تحقیقات تہِ کران؟ بِلکُل، کالہٕ دِژ اَسہِ یِمن گۄڈٕ اکھ سجیشن کِتھ پٲٹھۍ چھُ کٕنُن مال۔ صُبحس کوٚر اَسہِ گۄڈٕ اکھ چیک ساروی پریزیڈنٹو مِل کے کہِ یِمن ؤنِو تُہۍ یہِ ریٹ کیٛاہ چھِ۔ اَسہِ پرُژھ گۄڈٕ، پتہٕ چھِ أسۍ کران مینشن، أسۍ چھِ وٕچھان پتہٕ ہیٚرِ بۄنہٕ ریٹ، یِہے چھا ریٹ کِنہٕ کِہیٖنۍ۔ پتہٕ چھُس بہٕ بازرٕ کران فون، مےٚ چھا بازرٕ کھۄتہٕ ییٚتہِ کم کِنہٕ کِہیٖنۍ۔ ییٚلہِ مےٚ باسان چھُ، تیٚلہِ چھُس بہٕ یِمن دِوان حظ کٕنِو حظ۔ مےٚ اَسہِ باسہِ کٲنٛسہِ ریٹہِ وول کوٚر غلط، کٲنٛسہِ ریٹہِ وٲلۍ کُن درٛوگ، تٔمِس ریٹہِ وٲلِس چھِنہٕ أسۍ ییٚتہِ پَتہٕ جاے دِوان کینٛہہ، سُہ چھُنہٕ أسۍ ییٚتہِ کَڑان۔ ٹھیٖک۔ یہِ چھُ اَسہِ پَنُن لا بَنومُت۔ ٹھیٖک۔ أسۍ چھِنہٕ وَنان ماہِ مُبارکَسٕے منٛزٕے یوت، أسۍ چھِ وَنان ؤری کِس ؤرِیَس گژھِ ییٚتہِ روزٕنۍ بَٹہٕ مالنِس سٲنِس یَتھ ویٚنڈٲرزَس منٛز، ییٚتہِ یُس یہِ ویٚنڈٲر زون چھُ، ییٚتہِ گژھِ روزٕنۍ ریٹ کم سے کم سۄ، یُتھ اکھ غریٖب بِچارٕ ٲلوٕ کِلوٗ ہیٚکہِ ہیٚتھ، ٹماٹر کِلوٗ ہیٚکہِ ہیٚتھ، کانٛہہ تہِ چیٖز ہیٚکہِ ہیٚتھ۔ یور یتھ ویندنگ زونس منٛز چھِ أمیٖر تہِ یِوان تہٕ غریٖب تہِ یِوان۔ حٲج صٲب، کتہِ پٮ۪ٹھ چھِو تُہۍ آمٕتۍ؟ بہٕ حظ آمُت ہندوارہ پٮ۪ٹھ۔ ہندوارہ پٮ۪ٹھ چھُو حٲج صٲب آمُت۔ کیٛاہ باسیو ییٚتہِ کِس مارکیٹس منٛز؟ ییٚتہِ کِس مارکیٹس منٛز باسے مےٚ واریاہ فرق حظ، واریاہ، واریاہ، اہن حظ، واریاہ اصل، واریاہ اصل۔ ٹھیٖک۔ شُکُر، شُکُر خۄدایَس کُن۔ ییٚتہِ پٮ۪ٹھ چھُ اِنسان ہٮ۪کان نِتھ، ٹماٹر کِلوٗ چھُ 100 رۄپیَس 3 کِلوٗ وٕنکیٚنَس۔ نَتہٕ چھِ ٹماٹر 4 کِلوٗ تہِ چھا کٕنان کانٛہہ؟ 4 کِلوٗ تہِ چھِ کٕنان، امریکہ چھِ کٕنان 4 کِلوٗ۔ ٹھیٖک۔ ٹماٹر کٕنان 4 کِلوٗ۔ ییٚتہِ حظ کٕنان 4 کِلوٗ۔ ییٚتہِ حظ، ییٚتہِ وۄنۍ چھُ ٹماٹر آسان کانٛہہ خراب تہِ۔ اہن حظ، تہِ چھُ آسان خراب تہِ، سُہ چھُ نِوان۔ تُہۍ کَتہِ پٮ۪ٹھ چھِو آمٕتۍ؟ أسۍ چھِ سیٖمَٹھ کٔدلہٕ پٮ۪ٹھ حظ۔ تُہۍ چھا سبزی نِنہِ آمٕتۍ؟ أسۍ چھِ آمٕتۍ سبزی نِنہِ حظ۔ ٹھیٖک، سیٖمَٹھ کٔدلہٕ پٮ۪ٹھ۔ اہن حظ، ییٚتہِ حظ باسیو اَسہِ واریاہ، واریاہ فرق۔ ییٚتہِ حظ، اہن حظ، آ، بِلکُل۔ ییٚتہِ حظ باسے فرق۔ أسۍ چھِ شُکُر گُزار۔ یہِ کریڈٹ چھُ گژھان پریزیڈنٹ صٲبَس، یِم چھِ ییٚتٮ۪تھ لڑان اَمہِ خٲطرٕ۔ اہن حظ۔ بٹہٕ مالنہِ کِس ویندنگ زونس منٛز چھِ یِم پریزیڈنٹ نظر تھٲوِتھ، مارکیٹس منٛز یِم تہِ غریٖب چھِ یِوان، تِم ہسا گژھن ایفٲرڈ کرٕنۍ۔ تہِ حظ، یہِ چھا مقصد؟ بِلکُل چھُ اَسہِ غریٖب۔ غریٖبن ہُنٛد مارکیٹ، أسۍ چھِ وَنان یہِ چھُ غریٖبن ہُنٛد مارکیٹ۔ أسۍ چھِ کران غریٖبس ہر وِزِ دعوت، غریٖب یِیِن، تَمہِ پتہٕ چھِ تٔمِس کانٛہہ تہِ پرابلم آسان، سُہ چھُ اَسہِ نِش یِوان، أسۍ چھِ تٔمِس سُہ تہِ کران ٹھیٖک۔ کیٛاہ دٔلیٖل، ریٹ کَتھ چھِ کھٔژمٕژ؟ چھِ پرٛٮ۪تھ کُنہِ چیٖزَس چھِ کھسان ریٹ۔ ؤلِو۔ وُنہِ یَوٕ ٲس مان ژٕ۔ وَن حظ، وَن حظ۔ یَوٕ ٲس دُہُل خانہِ منٛز ٲس واریاہ سَستہٕ۔ مطلب، ییٚتٮ۪ن کیٛاہ ریٹ چھِ؟ آز چھِ باسان مان ژٕ۔ ییٚتِچ ریٹ کیٛاہ؟ ییٚتٮ۪ن وَن ژٕ، ژٕ وَن اورٕ، ژٕ وَن ییٚتٮ۪ن۔ وَن حظ، وَن حظ۔ ییٚتٮ۪ن کیٛاہ باسان؟ ییٚتٮ۪تھ چھِ واریاہ ریٹ جینوَن۔ ٹماٹر چھُ 4 کِلوٗ 100، گنڈٕ چھُ 4 کِلوٗ 100۔ تماشا محسوس کیجیے، یہ بندہ یہاں پہ آیا، یہاں پہ ریٹ ابھی زیادہ اضافہ ہے۔ نہیں، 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 پلیز، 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 ویٹ۔ مجھے یہ ثابت کر کے دے کہاں پہ ریٹ چڑھی ہے۔ اچھی بات ہے۔ بس میں جواب ہے۔ لا ایمان لمن لا امانت لہ۔ آپ نے بات کی نا، آپ نے یہ بات غلط کی ہے۔ مجھے دکھایا یہاں پہ کہاں زیادہ ریٹ ہے۔ میں ان سے حساب لوں گا، مجھے آپ سے۔ نہ، یہ مت، آپ میرا بیٹا ہو، میرے چھوٹے بھائی۔ خۄداے سٕنٛدِ طرفہٕ ہسا کَرٕنۍ۔ جینوَن، جینوَن پرٛٮ۪تھ کُنہِ۔ نہ، ییٚتٮ۪ن باسیو مےٚ تہِ پٔرسنلی جینوَن۔ حٲج صٲب کَتہِ پٮ۪ٹھ آمُت؟ بہٕ حظ وَلہ کھاکھ درٛنٛکھے پوٗر۔ ژٕ کیٛاہ کَر یَپٲرۍ وٕچھ، یَپٲرۍ کیمرَس پٮ۪ٹھ۔ أسۍ آیے یَپٲرۍ گژھو سودا ہیٚنہِ۔ ہیوٚت سودا؟ سبزی ہیٚنہِ۔ ٹھیٖک۔ گامہٕ تہٕ ییٚتہِ کوٗتاہ فرق گژھان؟ ہے، سٲری حظ فرقٕے۔ کیٛاہ چھِ فرق؟ گامہٕ تہٕ شہرَس منٛز ہسا چھِ آسمان زٔمیٖن گژھان فرق۔ واریاہ فرق۔ ییٚلہِ پَتہٕ پٲرِ پوٗر کھوٚت اَڈٕ، تَنہٕ پٮ۪ٹھ لٲگِتھ ژٔکرَس۔ ٹھیٖک۔ تۄہہِ تہِ چھا تَتہِ فرق گژھان ییٚتہِ؟ ہے، بِلکُل حظ، بِلکُل فرق۔ اَسہِ گژھِ نہ حظ، یہِ تُل نہ مال ییٚتہِ نَس۔ اَسہِ گٔے واریاہ فرق۔ یِم چھِ بِچٲرۍ پَتہٕ ییٚتہِ پٮ۪ٹھ تھاوان نِتھ۔ تہٕ بیٚیہِ چھِ أسۍ وَنان اَکہِ لَٹہِ نصیٖر صوفی صٲبَس، اللہ تعالیٰ ہَس پَتھ، یہِ چھُ لَڑان آسان ییٚتٮ۪تھ۔ سٲری پریزنٹ، بس سٲری پریزنٹ، مےٚ شکیل صٲب، طارق صٲب، شوکت صٲب۔ شوکت صٲب، کیٛاہ میسیج چھُکھ تٔمِس دِوان، یِم بلیک مارکیٹنگ چھِ وٕنکیٚنَس کران؟ بہٕ چھُس تِمن اَکٕے کَتھ وَنان، ہے، نہ چھِ نہ روزان مال و دولت، نہ حشمت، نہ حکوٗمت۔ یہِ چیٖز چھُنہٕ روزُن کِہیٖنۍ نہٕ۔ ہے، خۄداے سُنٛد دامان رٔٹِو، خۄداے سٕنٛدِس خوفس کھوٗژِو۔ یہِ رۄپَے نہ چھَنہٕ دِوان تار کِہیٖنۍ نہٕ۔ پتہ چھِو شُرۍ کَڑان گرِ کھکھرِ۔ تَمہِ ساتہٕ کورا چھِو یہِ رۄپَے کیٛاہ چھِو تَمہِ ساتہٕ کران؟ یہِ رۄپَے چھِ تَمہِ ساتہٕ تیوٗت عزت بچاوان۔ ہے، ما کٔرِو یہِ۔ ہے، رٔٹِو یِم غریٖب بِچارٕ۔ ہے، رٔٹِو یِم سیٖنَس سۭتۍ۔ ہے، یِم ہا چھِ غملن، ہے، یِم ہا چھِ زخمی بِچارٕ۔ ہے، کٔرِو یِمن مرحم بِچارٕ، ہے، یِمن کٔرِو مدد۔ ہے، یِمن ما چھُو یہِ خوٗن، ہے؟ ہے، خوفِ خۄدایَس گوٚژھِو۔ ہے، اللہ تعالیٰ کَریو تُہنٛدِس عیالَس تہِ رحم، اگرے تُہۍ کٲنٛسہِ پٮ۪ٹھ انصاف کٔرِو۔ برابر۔ اگر نہٕ تُہۍ انصاف کٔرِو، سُہ حظ چھُ اَنان تیُتھ کار، اللہ تعالیٰ دِیِن نجات۔ أسۍ چھِ مدثر عزیز صٲب یہِ وسالت سٲرسٕے قومس دعوت کران اور بیٚیہِ چھِس یقیٖن دِوان، ییٚتہِ روزِ ریٹ اعتدالس منٛز، آسی نہٕ ریٹ، سون کالر پکڑ، سون کالر۔ ٲلوٕ کٔہۍ گژھان، ٲلوٕ؟ ٲلوٕ چھِ 4 کِلوٗ، 5 کِلوٗ۔ 5 کِلوٗ 100۔ 5 کِلوٗ۔ 5 کِلوٗ 100۔ تَلہٕ حظ ٲلوٕ ہاو۔ تَلہٕ حظ ٲلوٕ ہاو یُکُن۔ ٲلوٕ چھِ 5 کِلوٗ 100۔ گۄڈٕنیُک ماہِ رمضان مُبارک۔ رَٹھ حظ، وٕچھ حظ، یہِ چھُ ٲلوٕ 5 کِلوٗ 100 کٕنان ییٚتٮ۪تھ۔ ٹھیٖک۔ ٹھیٖک۔ یہِ کٔہۍ چھُ؟ کوٗشِش، کوٗشِش۔ ییٚتہِ گژھِ نہٕ زیادٕ فٲیدٕ۔ پھُلگوٗبی گژھِ 103 کِلوٗ۔ بِنڈی کٔہۍ چھُو کٕنان؟ بِنڈی؟ بِنڈی 100 1.5 کِلوٗ۔ 100 1.5 کِلوٗ۔ چھُ ریٹ تۄہہِ تام واتناوان، تۄہہِ چھُوا یِہوٚے ریٹ وٕنکیٚنَس؟ باسان چھِ 150 رۄپیہِ کِلوٗ۔ مہاراجی بازرَس منٛز۔ کیٛاہ؟ بِنڈی، بِنڈی۔ 50 رۄپیہِ کِلوٗ۔ بس چھُ کٔرِتھ۔ ییٚتہِ کۭتِس حظ بِنڈی کٕنان؟ تَتہِ کٕنان 50 کِلوٗ۔ مےٚ چھُ گوٚو اَپُز کیٛازِ وَنُن؟ اَتھ کَرٕ بہٕ وٕنۍ تحقیٖقات۔ اگر یہِ آسہِ، وٕنۍ وٕچھِ بہٕ یہِ۔ مےٚ سۭتۍ، مےٚ سۭتۍ۔ 50 رۄپیہِ۔ وٕنۍ کَرٕ بہٕ تحقیٖقات۔ 50 رۄپیہِ، 50 رۄپیہِ۔ ٹھیٖک۔ آ۔ بہٕ کَرٕ وٕنۍ بِنڈی، بِنڈی۔ پوٚز آسہِ، بہٕ پرٛژھٕ اَپُز کیٛازِ وَنُن؟ 50 رۄپیہِ بِنڈی۔ وٕنۍ کَرٕ بہٕ۔ برابر۔ ہے، میٲنۍ چھِ اَکٕے گُزٲرِش، اَکٕے گُزٲرِش چھےٚ میٲنۍ یِمن ڈپارٹمنٹن، یِم ڈپارٹمنٹ اَتھ سۭتۍ کنسٲرن چھِ یِمن چیٖزن سۭتۍ۔ یا اگر ہا پانہٕ حرام کھیٚیِو، ما دِیِو عیالس حرام، یا ما ہیٚیِو عیالٕے گۄناہ، یا خۄداوندِ کریٖم ما پرٛژھیو اَتھ پٮ۪ٹھ۔ تَلہ مہ کٔرِو یہِ، یہِ پونٛسہٕ نہ چھُو نہٕ کِہیٖنۍ، پکان پکان ہا وٕنکیٚس ہارٹ اٹیک گژھان۔ یا اَتھ رۄپیہِ کیٛاہ چھُو کرُن؟ ہے، لُکن پٮ۪ٹھ کٔرِو انصاف، تۄہہِ پٮ۪ٹھ کریو خۄداے۔ بیٚیہِ، اگر نَے کٲنٛسہِ طاقت چھُ آسان رۄبہٕ سٕنٛز نٕے، ٹماٹر کِلوٗ ہٮ۪نس، گنڈٕ کِلوٗ ہٮ۪نس، تَتھ پٮ۪ٹھ تہِ چھِنہٕ أسۍ ییٚتہِ خٲلی کڑان کینٛہہ۔ تُہۍ چھِو ٹھیٖک پٲٹھی۔ چلو، پننہِ علاقن نِش تُہۍ تہِ اپڈیٹ۔ یہِ لٲر کٔہۍ حظ چھُ کٕنان یہِ؟ یہِ چھُ چاینیٖز لٲر، چھُنا؟ 100 2 کِلوٗ، گوٚو 50 رۄپیَن کِلوٗ۔ أسۍ چھِو تۄہہِ وِجوَلز ہاوان وٕنکیٚنَس بٹہٕ مالوٗ وینڈِنٛگ زون پٮ۪ٹھ۔ تُہۍ تہِ دیٖزیو پننٮ۪ن علاقن ہٕنٛز اپڈیٹ۔ تہٕ بیٚیہِ گُزٲرِش چھِ سٲنۍ، ڈپارٹمنٹ کَتہِ چھُ؟ ڈپارٹمنٹ چھُ شیٚنٛگِتھ۔ بلیک مارکیٹنگ چھُ گژھان روزدٔری منٛز تہِ عیٖذ پٮ۪ٹھ سٹارٹ۔ پننٮ۪ن علاقن ہٕنٛز دِتو تُہۍ تہِ اپڈیٹ۔ پھُل گوبی کٔہۍ چھُو کٕنان؟ 103 کِلوٗ۔ یہِ کٔہۍ چھُو کٕنان مشروٗم؟ مشروٗم 40 رۄپیہِ۔ 40 رۄپیہِ ڈبہٕ مشروٗم، فرٛٮ۪ش مشروٗم۔ تَلہٕ حظ یہِ مشروٗم ڈبہٕ ہاو۔ ٹھیٖک، بِنڈی کٔہۍ کٕنان بِنڈی؟ بِنڈی چھُ 100 1.5 کِلوٗ۔ 100 1.5 کِلوٗ۔ تہٕ ویٖڈیو کٔرۍزیو شِیر، پننٮ۪ن پننٮ۪ن علاقن ہٕنٛز دِتو تُہۍ تہِ اپڈیٹ۔ تُہۍ کمہِ علاقہٕ پٮ۪ٹھ چھِو؟ تہٕ یہِ چھُ بٹہٕ مالنہِ وینڈِنٛگ زون۔ تُہۍ کتہِ پٮ۪ٹھ چھِو جناب آمٕتۍ؟ السلام علیکم۔ السلام علیکم۔ کتہِ پٮ۪ٹھ چھِو تُہۍ آمٕتۍ؟ جناب خان۔ پٮ۪ٹھ حظ۔ خان صٲبُن بڈگام پٮ۪ٹھ۔ یوٚتَتھ کیٛاہ کرنہِ آیِو تُہۍ؟ اَسہِ اوس ایٚکچُؤلی ڈاکٹر صٲب وَنیو سبزی تہِ ٲسۍ ییٚتہِ۔ تۄہہِ تہِ رٔٹوٕ سبزی ییٚتہِ؟ رٔٹ حظ، آ، بیٚیہِ۔ یِہوٚے کانٛپ چھُ یوٚتَتھ یِوان اِنسان، ہُتہِ چھُ آسان درٛوٚگ۔ ہے، واریاہ سرٛوٚگ چھُ یوٚتَتھ، واریاہ سرٛوٚگ۔ تۄہہِ چھا گژھان تَتہِ خان صٲبنہِ کھۄتہٕ فرق؟ آسمان تہٕ زٔمیٖن چھِ فرق تَتہِ ییٚتہِ۔ ٹھیٖک۔ برابر، آسمان تہٕ زٔمیٖن۔ ٹھیٖک۔ أسۍ کیٛازِ وٕچھان اکثر بیشتر یُتھُے ماہِ رمضان چھُ یِوان، تَمہِ وِزِ چھِ بلیک مارکیٹنگ گژھان۔ یِم چھِ کران، یہِ اَتھ چھِ ایڈمنسٹریشن ذِمہٕ وار خاص کر۔ ایڈمنسٹریشن چھُ خاص کر ذِمہٕ وار اَتھ۔ بوٗز حظ، راتھ رٔٹۍ مےٚ ٹماٹر کِلوٗ 400۔ ٹھیٖک۔ آز دِوان ترٛےٚ۔ کِژھ فرق حظ چھِ؟ ٹھیٖک۔ آسمان زٔمیٖن۔ راتھ پٮ۪ٹھ وٕنیُک تانی گوٚو ٹماٹر۔ کالہٕ پٮ۪ٹھ صُبحَس تام۔ ٹھیٖک۔ چھِ ماہِ محرم کران، پَتہٕ کران عیٖذ پٮ۪ٹھ تہِ یِہوٚے، بٔڑِس دۄہَس پٮ۪ٹھ تہِ یِہوٚے۔ ٹھیٖک، برابر۔ تہٕ مزید تُہۍ تہِ کٔرۍزیو پننٮ۪ن علاقن ہٕنٛز اپڈیٹ دیٖتو اَسہِ سۭتۍ تہٕ ویٖڈیو کٔرۍزیو شیئر۔ گُزٲرِش چھِ سٲنۍ ایڈمنسٹریشنس، ذِمہٕ دار چھِ اَمِچ ایڈمنسٹریشن، یۄس ایڈمنسٹریشن شۄنٛگِتھ چھِ، یِم بلیک مارکیٹنگ کران چھِ، یِم ریٹیلر چھِ۔ ریٹیلر چھُ صُبحٲے کھالان منڈی منٛز سبزی، تہٕ أمِس چھُ بِچٲرِس ییٚمِس منڈی منٛز تیز آسہِ ریٹ، یہِ چھُ یورٕ کھالان کسٹمرس۔ تہٕ ویٖڈیو کٔرۍزیو شیئر، ایٹ لیسٹ دیٖزیو تُہۍ تہِ پننٮ۪ن علاقن ہٕنٛز اپڈیٹ۔ دِیِو مےٚ اجازت، السلام علیکم ورحمۃ اللہ۔